اَتھ کیٛاہ دٔلیٖل ٲس برٛش کَٹرَس؟ کَسٹمَرَن کیٛاہ ووٚنُے ژےٚ أتھۍ؟ کیٚنٛہہ گٔمٕژ جام؟ ٹھیٖک چھا؟ کَسٹمَر اوس پَے اَتھ چھُ اِنجَنٕے سیٖز گوٚمُت، مگر اَسہِ کوٚر مُبلیل چَک تہٕ سُہ اوس برابر. ییٚلہِ مُبلیل برابر آسہِ تیٚلہِ ہیٚکہِ نہٕ، تیٚلہِ چھِ تقریٖباً 95% آسان کِک ہیٚکہِ نہٕ اِنجَن ہیٚکہِ نہٕ لاک ٲسِتھ کینٛہہ. تہٕ پَتہٕ کیٛاہ کوٚر اَسہِ ییٚلہِ ژےٚ کھوٗلُتھ تہِ، اَتہِ کیٛاہ درٛاو؟ کیٛاہ فٕلَے ویٖل یُس اوس سُہ کَتھ اوس لَگان؟ اِگنِشَن کویلہِ، تھوڑا اوس ڈیوٚل پَمپ گوٚمُت تہٕ کَسٹمَر اوسُس باسان یہِ چھُ جیم. پَتہٕ ژےٚ کیٛاہ کوٚرُتھ اَتھ؟ اچھا پَتہٕ کوٚرُتھ ژےٚ ٹایِٹ سُہ کیٛاہ چھِ وَنان اِگنِشَن فٕلَے ویٖل کوٚر ژےٚ ٹایِٹ، پَتہٕ لوگُتھ واپَس تہٕ بیٚیہِ کیٛاہ چھِ وَنان کوٚرُکھ پَتہٕ سِٹاٹ تہِ، وۄنۍ گٔے کِک رَوا. گوٚو کَسٹمَرَس، کَسٹمَر بَچاو، پرٛابلِم چھَنہٕ مین کینٛہہ. بیٚیہِ ترٛوو ژےٚ وۄنۍ اِیَر فِلٹَر، کیٛازِ اِیَر فِلٹَر اوس ترٛاو ہُہ اِیَر فِلٹَر پرٛون اَن یوٗرۍ، تَتھ آو پرٛابلِم کیٛاہ ٲسٕم. یَپٲرۍ آو یَتھ چھُ کھوٚتمُت شاید، یَتھ چھُ کھوٚتمُت پیٹرولٕے، ٹھیٖک چھا؟ پیٹرول کھوٚتمُت، یہِ چھُ گوٚمُت خراب، ٹھیٖک چھا؟ یہِ چَلہِ نہٕ، یہِ ترٛوو وۄنۍ نوٚو اَتھ، ٹھیٖک چھا؟ ہہ تہٕ حظ دِکھ ٹرٛاے تیٚلہِ، تہٕ حظ سِٹاٹ چھُ کَرُن. وۄنۍ گوٚو رَوا، وۄنۍ چھا ٹھیٖک چَلان چھا ٹھیٖک؟ تہٕ حظ بنٛد کَر اَکہِ لَٹہِ، بیٚیہِ کَر سِٹاٹ، ٹھیٖک چھا؟ گوٚو کَسٹمَر بَچا، گوٚو موموٗلی رۄپیَس 2-3 ہَتھ لٔگۍ اَتھ. چلو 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 چلو، اَسلام.